السلام عليكم ورحمة الله. الله أكبر، الله أكبر، لا إله إلا الله، والله أكبر. الله أكبر، لا إله إلا الله. الله أكبر، الله أكبر، لا إله إلا الله، والله أكبر، الله أكبر، ولله. خطبہ، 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 خطبہ سننا واجب۔ اللهم إنك عفو كريم تحب العفو فاعف عنا يا عفو. آمين. لا إله إلا الله ونستغفر الله ونسألك الجنة الفردوس ونعوذ بك من النار. آمين. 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 سر، پلیز آگے جاؤ سر۔ سر، پیچھے رہے۔ سر، پلیز۔ سر، ادھر سے پلیز۔ سر، پلیز۔ چلو آگے سر، پلیز۔ سر، لال صٲب۔ سر۔ پکناو کینٛہہ برونٛہہ۔ ٹھیٖک، ٹھیٖک، ٹھیٖک۔ مۄکلِن گۄڈٕ یہِ۔ سر، سر، پلیز۔ آمين يا رب العالمين. أسۍ اُستاد، یِم غریٖب شُرٮ۪ن چانٮ۪ن پرناوان چھِ، یِم چھِ ٹٲٹھۍ چھِ، یِم چھِ نٔبِیَس ٹٲٹھۍ چھِ، یِمن سۭتۍ چھِ ووٚنُکھ کہِ تِمن آسہِ ٲخرتس منٛز 500 ؤری برٛونٛہہ جنتس منٛز گژھُن۔ 50 ألف سنة، اَکہِ دۄہُک ٹایم آسہِ 50,000 ؤری، ییٚمہِ دُنیاہکہِ حِساب۔ اے عظمت والہِ خداے، یِمن چھِ پرناوان۔ حکوٗمتٕچ اور یہِ چھَنہٕ کانٛہہ بیگِنگ کِہیٖنۍ۔ یہِ چھُ اکھ پنُن حق۔ کیٛازِ ساروِیو، یِم تہِ کٔشیٖرِ ہٕنٛدۍ سٲری مُلازِمیٖن حضرات چھِ، یِمو چھُ یہِ پنُن حق حٲصِل کوٚرمُت۔ اے اللہ، یِم مسلہٕ حل۔ مسلہٕ حل۔ پروردگارِ عالمیٖن، اساتذہ ہٕنٛدۍ یِم گھریلوٗ مسٲیِل چھِ، کیٛازِ کٔشیٖرِ آگے جا سر، پلیز، آگے سے۔ شور مت پلیز، خاموشی پلیز۔ چلو، لال صٲب، پکناو کینٛہہ برونٛہہ پہن، لال صٲب۔ اَتہِ گژھِ نہٕ ڈِسٹرب، بِلکُل یِتھ پٲٹھۍ گژھِ ڈِسٹرب، تھاوُن أتی۔ پنُن عیٖد بطورِ احتیاط احتجاج مناوان۔ عظمت والہِ خدایا، منت والہِ خدایا، بچن والہِ خدایا، مالک مطلق خدایا، مختار کل خدایا، زمین آسمان خدایا، میانہِ خدایا، محمد صلی اللہ علیہ وسلم خدایا، موسیٰ علیہ السلام سُنٛد خدایا، حضرت داؤد علیہ السلام سُنٛد خدایا، سٲنِس بابا آدم علیہ السلام سُنٛد خدایا، أسۍ چھِ ژےٚ پننٮ۪ن گُناہن مغفرت منٛگان، پننٮ۪ن مسٲیلن ہُنٛد حل منٛگان۔ اور اَسہِ کر ژٕ ہمت۔